ارشاد صٲب، اَسہِ ؤنۍ تو، چوٗنٛکہِ ییٚلہِ أسۍ سوشل میٖڈیاہَس کُن نظر ترٛٲو، گۄڈٕنیُک نعت چھُ مےٚ تُہُنٛد بوٗزمُت۔ بِلکُل، بِلکُل۔ جِگرَس مےٚ دِژ تٔمۍ لولہٕ شرٛاکھ، پھیٖرِتھ ژٕ منٛز آکھ خبرِ اکھ۔ چوٗنٛکہِ مےٚ اوس نہٕ تعارُف تۄہہِ سۭتۍ کینٛہہ حضرت، بہٕ زانہوٕے نہٕ تۄہہِ، بِلکُل۔ لیکن ییٚلہِ مےٚ نعت بوٗز، بہٕ تہِ گوس سٮ۪ٹھاہ اِمپرٛٮ۪س۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بہٕ چھُس تُہُنٛد میزبان بلال کُمار، تُہۍ چھِو میٲنۍ مہمان۔ اللہ تعالیٰ تھٲینو تُہۍ حفظ و امانس منٛز۔ چوٗنٛکہِ آز آس بہٕ بیٛاکھ اکھ نوٚو ویٖڈیو ہٮ۪تھ۔ مےٚ سۭتۍ چھِو تُہۍ وٕچھان، مےٚ سۭتۍ چھِ اکھ مہمان، یُس تُہۍ سٲری زانان، یہِ چھُنہٕ تعارُفُک محتاج کینٛہہ۔ أمِس چھُ ناو محترم ارشاد صٲب۔ یہِ چھُ روزان آڑہامہ شُپیان۔ أمِس چھُ مےٚ اَمہِ برونٛٹھ اکھ اِنٹروِو کوٚرمُت، تہٕ آز سپدے مےٚ سۭتۍ بیٚیہِ، مےٚ گوٚو أمِس سۭتۍ بیٚیہِ روبرو مُلاقات۔ تہٕ اَسہِ دوٚپ، أسۍ کَرو أمِس آز بیٛاکھ اِنٹروِو اَکھ۔ تَتھ مُتعلِق زانو، أمِس کَر پٮ۪ٹھ گٔے یہِ جانکٲری یِمَن نعتَن ہٕنٛز، وازٕچ،